السلام علیکم ورحمۃ اللہ وبرکاتہ۔ کۄمہٕ گُل چھِ اَژان یَتھ مرگُزارَس۔ یُس تُہۍ نوجوان بوے چھُن سکریٖنَس پٮ۪ٹھ وٕچھان، أمِس اوس ناو عاشق حسین۔ روزان اوس یہِ سُمبل اِندر پوٗر۔ أمِس بٲیِس گٔیو کینٛہہ ٹایم برٛونٛہہ ایکسیڈنٹ تہٕ تَنہٕ پٮ۪ٹھ اوس یہِ ہسپتالَس منٛز زیرِ علاج۔ دَگہِ ہُنٛد تہٕ زخمَن ہُنٛد تاو برداش ہیوٚکُن نہٕ کٔرِتھ تہٕ ٲخٕر گوٚو یہِ بوے یَتھ ماہِ مُبارکَس منٛز اَسہِ نِش جُدا تا قیامت تام۔ یہِ چھِ باقیَن خٲطرٕ آسان نصیٖب۔ آز چھِ جوان موت چھِ زیادٕ گژھان، تَتہِ آسہِ نہٕ کُنہِ چیٖزٕچ مۄہلت۔ تَتہِ پَلزَن مول گوٚبرَس تَمہِ گٹہٕ قہرٕ۔ أمِس بٲے سٕنٛدِ خٲطرٕ کٔرۍزیو سٲری دُعا۔ اللہ تعالیٰ کٔرِن أمِس جنت الفردوس عطا۔ خاص کٔرِتھ دیٖنَس مٲلِس ماجہِ صبر۔ کَتہِ لَسہِ سُہ مول موج، ییٚمِس یُتھ ہیوٗ نوجوان اَژِ مرگُزارَس؟ ییٚمِس مٲلِس پانہٕ پیٚیہِ جوان نیٚچوِ سٕنٛدِس توبوٗدَس نکھ دیُن تہٕ پتہٕ کفن دفن کرُن، تٔمِس مٲلۍ سُنٛد حال کیٛاہ آسہِ؟ یہِ پۄترٕ دادِچ دگ، یہِ پھِرنایہِ اِنسانَس قبرِ منٛز تہِ لرِ لرِ۔ ییٚلہِ تہِ ماجہِ کٲنٛسہِ جوان نیٚچوٗ چھُ راوان، پتہٕ چھِ سۄ موج آسان دارِ پٮ۪ٹھ نظرِ، وتان چھِ آسان وٕچھان، خبر کُنہِ وتہِ ما یہِ میون خان مول پھیرِ۔ توے دپان، پۄترٕ دود نہٕ حال تھاوان، چھُ ماجن واو پاو۔ یۄس ماجہِ راوان گُلو، سۄ لرِ پھیرِ نہ میٚژِ تل۔ یہِ موج پتہٕ وتان آسان نظرِ، أمِس برٛٲنٛتۍ گژھان، خبر کُنہِ وتہِ ما یہِ میون خان مول پھیرِ۔ مگر یِم چھِ آسان برٛم، یِم چھِ آسان برٛم۔ پتہٕ کتہِ چھِ سمکھان؟ گوٚو یہِ بوے تہِ اَسہِ نِش جُدا تا دۄہِ قیامت۔ أمۍ سٕنٛدِ خٲطرٕ کٔرۍزیو سٲری دُعایہِ مغفرت۔ اللہ تعالیٰ کٔرِنَس جنت الفردوس عطا۔ یہِ جوان مرگ، یہِ چھُ مٲلِس ماجہِ چشمن ہُنٛد گاش دِوان۔ اکثر ییٚلہِ یہِ موج چھِ آسان وتان پھیران یا مول، پتہٕ دپان کانٛہہ کٲنٛسہِ، یہِ کیٛازِ؟ اکثر چھِ یہِ موج آسان پتہٕ پانسٕے سۭتۍ کتھ کران۔ پتہٕ دپان کانٛہہ کٲنٛسہِ، أمِس کیٛاہ گوٚمُت؟ دپس، أمِس گُزریووُے جوان نیٚچوٗ۔ یہِ چھِ تنہٕ آسان وتان پھیران، یہِ چھِ آسان دارِ پٮ۪ٹھ نظرِ، خبر کُنہِ وتہِ ما یی واپس۔ یہِ چھِ آش آسان أمِس ماجہِ۔ تہٕ یہِ اولاد چھِ أمِس ماجہِ آش آسان، بُجرُک سہارٕ چھُ۔ مگر یِہوٚے اولاد ییٚلہِ جوٲنی منٛز چھُ اژان مرگُزارس، یہِ چھُ مٲلِس ماجہِ چشمن ہُنٛد گاش۔ آز چھُ جمعہ، بہٕ چھُس گُزٲرِش کران، أمِس بٲے سٕنٛدِ خٲطرٕ کٔرۍزیو خصوٗصاً دُعایہِ مغفرت، بیٚیہِ پٔرۍزیو سٲری أمۍ سٕنٛدِ خٲطرٕ سورہ مبارک الفاتحہ۔ بیٚیہِ یِم تہِ یَوٕ پٮ۪ٹھ نوجوان، نوجوان بیٚنہِ یا بُزرگ ژھٮ۪نہٕ گٔے اَسہِ نِش، سارنٕے ہٕنٛدِ خٲطرٕ کٔرۍزیو دُعایہِ مغفرت۔ باقٕے تھٲینو اللہ تعالیٰ پنٛنِس حفظ و امانس منٛز۔ اللہ حافظ۔